الرحمن الرحيم كتاب الإيمان باب الإيمان وقول النبي صلى الله عليه وسلم بني الإسلام على خمس وهو قول وفعل ويزيد وينقص قال الله تعالى ليزدادوا إيمانا مع إيمانهم وزدناهم هدى ويزيد الله الذين اهتدوا هدى والذين اهتدوا زادهم هدى وآتاهم تقواهم ويزداد الذين آمنوا إيمانا وقوله أيكم زادته هذه إيمانا فأما الذين آمنوا فزادتهم إيمانا وقوله جل ذكره فاخشوا فزادهم إيمانا وقوله تعالى وما زادهم إلا إيمانا وتسليما والحب في الله والبغض في الله من الإيمان وكتب عمر بن عبد العزيز إلى عدي بن عدي إن للإيمان فرائض وشرائع وحدودا وسننا فمن استكملها استكمل الإيمان ومن لم يستكملها لم يستكمل الإيمان فإن عيش فسأبينها لكم حتى تعملوا بها وإن أموت فما أنا على صحبتكم بحريص قال إبراهيم ولكن ليطمئن قلبي وقال معاذ في جسمنا نؤمن ساعة وقال ابن مسعود اليقين الإيمان كله وقال ابن عمر لا يبلغ العبد حقيقة التقوى حتى يدع ما حاك في الصدر وقال مجاهد شرع لهم أوصيناك يا محمد وإياه دينا واحدا وقال ابن عباس شرعة ومن حاجة سبيلا وسنة بسم الله الرحمن الرحيم شو قاعدة انان زني بات من كتاب الوحي وس ام بات انان كتاب الايمان تو ايش پتا يعني هر كون احكامات بروت سر كون مقدم نور بن ايمان تو ان اعتبار شي ايمان قائد ہے مطلب ایمان ايش پتا ایمان تو جن تعلق ش ايش شان تصدیق یہ تصدیق کریں تو امہ پتہ وچھا اس امام بخاری رحمہ اللہ باب انا باب الایمان وقول النبی صلی اللہ علیہ وسلم یعنی اس باب انا اتنی ایمان ذکر چھ بے رسول اللہ صلی اللہ علیہ وسلم فرمان بنی الاسلام علی خمس اسلام کی بنیاد چھ پانچن چیزن پہ امہ پتہ وچھان چھ اس ایمان اگر اس نمو ات ژورن حصن مز تقسیم کرو تو اس ونو ایمان چھ گوڈنک اکھ چیز سو گوئی کہ عقیدت القلب یعنی دلک عقید تو دلک عقید اگر اس تفنز نمو مثلا مسلمس اندر چھ حدیث اکھ ہتھ زٕ نمبر حدیث مسلمس اندر چھ اکھ ہتھ زٕ نمبر حدیث اتھ منز وچھان چھ ییمہ ساتہٕ زن جبریل امین علیہ السلام آو تہٕ امہ پتہٕ چھ یہ پرژھان سوال رسول اللہ صلی اللہ علیہ وسلمس تہٕ اتہِ چھ پتہٕ جبریل امین علیہ السلام ونان فاخبرنی عن الایمان یعنی یا رسول اللہ صلی اللہ علیہ وسلم ایمانس متعلق دیو اسہِ خبر قال پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم ان تؤمن باللہ و ملائکتہ تہٕ ژٕ تھاوکھ ایمان اللہ تعالیٰ ہس پٮ۪ٹھ بیٚیہِ تسٕنٛدٮ۪ن ملایکن پٮ۪ٹھ تہٕ ملایکن متعلق یہِ کیٛاہ سا یعنی آمُت چھُ تتھ پٮ۪ٹھ چھُ ایمان اصلی تھاوُن یعنی ملایکا چھِ اللہ تعالیٰ سٕنٛز مخلوق یِم زن نوٗرٕ پٮ۪ٹھ بناونہٕ آیہِ یِتھے پٲٹھۍ چھِ اُلی اجنہِ ہتٮ۪ن یعنی یِمن چھِ پر یِتھے پٲٹھۍ یِمن چھِ ذمہٕ دٲری کہِ یِتھے پٲٹھۍ یِمن ہٕنٛدۍ صِفات چھِ لا یعصون اللہ ما امرہم یِم چھِنہٕ اللہ تعالیٰ سٕنٛز نافرمٲنی کران کینٛہہ تتھ منٛز کیٛاہ سا اللہ تعالیٰ یِمن حُکُم کران چھِ
یعنی پر وحی پر مامور جبریل امین علیہ السلام شبہ انانی ملک یعنی اہم چیز یہ آمن ملائکہ متعلق سے اک پر یعنی انسان کر تصدیق تو سوش یعنی مراد آسان ملائکہ پر ایمان آن تو فرمو ات رسول اللہ صلی اللہ علیہ وسلم ایمان متعلق ان تؤمن باللہ کہ تھاو ایمان اللہ تعالی پر و ملائکتی بے تسنن ملائکہ پر و کتبی بے تسنن کتاب پر و رسولی بے تسنن پیغمبرن پر والیوم الاخر بے اخری دوس پر و تؤمن بالقدر بے تھاو ایمان تقدیر پر خیری و شری ان کس خیر پر تے کی شر پر کوئی شے مز دل سے مان اتھونو چھ اس عقیدۃ القلب ان اس منو شے مز دل سے چیز مان تو اتھونو چھ گڈن جز ان اس ایمان او چھ اتھونو چھ اس عقیدۃ القلب ان پت وشان چھ اس دیم چیز عمل القلب دلچ عمل دلچ عمل کیا مراد چھ مثلا اس نیمو اش وشان بخاری سندر حدیث 24 نمبر حدیث اخمس وشان چھ رسول اللہ صلی اللہ علیہ وسلم فرمو فان الحیاء من الایمان اس حیاء چھ اس ایمان ان ایمان میں چھ حیاء کو تین طرح فکر حیاء چھ ایمان حیوک محل کس چھ دل یعنی اگر امس حیاء آسی اس دلوک فعل یعنی دلچ عمل چھ حیاء اور امے سب بچ پتہ امس مزید ظاہر گسان یہ حیاء اتھے پٹھن وچھو اس خوف یہ خوف کیا چھ یہ چھ دلچ عمل یعنی اس ونو ات پٹھ دل تہ چھ ات پٹھ اس ون کی عقید دلس اندر چھ عقید اس کا کا تسلیم کرن اور مگر دل چھ اعمال تہ کرن مثلا خوف چھ امس انسانس تاری گسان یہ چھ امس دلچ عمل تہ اس ایمان چھس سوچ طرح فکر توے انسان عمل قلب اس ونان چھ مثلا اس نمو سورہ آل عمران اس نمو اکت پاسطت نمبر آئے تریم سوری اس چھ آل عمران اتھ اندر اکت پاسطت نمبر آئے اللہ تعالیٰ فرمان انما ذالکم الشیطان یخوف اولیاء اس شیطان چھ یا اس چھ خوف دیوان پنن ولین متعلق یعنی ام سن اولیاء آسان چھ تمن متعلق چھ یہ کھچنا آن اللہ تعالیٰ ونہ فلا تخافوهم تُہۍ مہ سا کھوٗچِو یِمَن کینٛہہ یِم زَن اولیاء شیطان چھِ یِمَن مہٕ کھوٗچِو تُہۍ کینٛہہ وَ خافوٗنی تُہۍ کھوٗچِو مےٚ اِن کُنتُم مُؤمِنین اگر تُہۍ مُؤمِن چھِو گوٚو تَتہِ تَران فِکرِ کہِ ایٖمانَس منٛز چھِ یہِ دٲخٕل کہِ یُس زَن یہِ یعنی عمل القلب یہِ دِلٕچ یہِ عمل چھِ سُہ کیٛاہ مراد چھِ خوف تَوَے چھِ خوف ہیوٗ چھُ حیا ہیوٗ چھُ اَتھ کیٛاہ وَنو أسۍ یہِ ہسا چھِ عمل القلب گوٚو گۄڈنٮ۪تھ وٕچھ اَسہِ عقیٖدت القلب دوٚیِم وٕچھ اَسہِ عمل القلب ترٛیٚیِم چیٖز چھِ قول اللسان زی سۭتۍ وَنُن یعنی اگر ایٖمان وٕچھان چھِ عقیٖدت القلب چھِ اَتھ منٛز شٲمِل یِتھَے پٲٹھۍ عمل القلب چھِ اَتھ منٛز شٲمِل اَمہِ پَتہٕ وٕچھان أسۍ قول اللسان یعنی زی سۭتۍ وَنُن یہِ تہِ چھِ ایٖمان مثلاً أسۍ وٕچھان مُسلِمَس اَندَر چھُ حدیٖث اَکھ ہَتھ دُہٲٹھ نمبر حدیٖث مُسلِمَس اَندَر چھِ اَکھ ہَتھ دُہٲٹھ نمبر حدیٖث قال رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرمو تہٕ ایٖمانَس متعلق فرمو یہِ ہسا چھِ بِز اُم سب اوٗنا شوبہ یعنی ترٛسَتھ تہِ پٮ۪ٹھ کُنشیٖتھ یعنی بِز اوٗن چھِ آسان ترٛیٚیہِ پٮ۪ٹھٕ نَوَس تانۍ تہٕ فرمو کہِ سَتَتھ بیٚیہِ کینٛہہ یعنی ترٛسَتھ تہِ پٮ۪ٹھ کُنشیٖتَس تانۍ شوبہٕ چھِ اَتھ لنٛجہِ چھِ اَتھ ایٖمانَس پَتہٕ فرمو اَفضلُہا قول لا الہ الا اللہ اَتھ منٛز چھِ اَتھ شو ایٖمانُک شوبہٕ چھُ وَنُن یہِ چیٖز کہِ لا الہ الا اللہ ییٚلہِ یہِ وَنُن چھُ کہِ لا الہ الا اللہ کہِ چھِنہٕ کانٛہہ معبوٗد برعق سِواے اللہ ییٚلہِ یہِ وَنُن چھُ یہِ چھُ شوبہٕ ایٖمان تَتہِ وَنو أسۍ کہِ یُس زَن یہِ قول یُس زَن یہِ لِسان چھِ زۄیہِ سۭتۍ وَنُن چھُ یہِ تہِ کیٛاہ چھُ یہِ تہِ چھِ ایٖمان یعنی زیٚیہِ سۭتۍ اَتھ تصدیٖق کَرٕنۍ اَمہِ پَتہٕ وٕچھان أسۍ ژوٗرِم چیٖز عمل الجوارح یعنی یِم اِنسانَس اعضاء چھِ تان چھِ یِم کَرَن اعمال اَمہِ مُطٲبِق مثلاً نِماز چھِ یہِ چھِ عمل یہِ چھِ اِنسان کَران بدنہٕ سۭتۍ جِسمہٕ سۭتۍ أسۍ چھِ وٕچھان سورہ بقرہَس اَندَر دوٚیِم سورٕ چھِ سورہ بقرہ اَکھ ہَتھ تیتٲج نمبر آیت أسۍ چھِ وٕچھان کہِ ییٚمہِ ساتَن یعنی ییٚمہِ ساتہٕ مدیٖنہ ہِجرت کٔر رسول اللہ صلی اللہ علیہ وسلم اَمہِ پَتہٕ روٗد مُسلمان ہُنٛد قِبلہٕ بیت المُقدس تہٕ شُروٗعَس منٛز اَتہِ
تمہ پتہ پھیور یہ واپس بیٚیہِ آو پھرنہٕ یہِ قبلہٕ کوکُن کعبس کُن امہِ پتہٕ وٕچھان چھِ یُس یہِ کعبس کُن قبلہٕ آو کرنہٕ پتہٕ یِم نٮ۪ماز یِم آسہٕ یِمو پرِمژٕ ہوکُن بیت المقدس کُن رُخ کٔرِتھ چوٗنٛکہِ تِمو سۄ ٲس نٮ۪ماز مگر تتھ ووٚن اللہ تعالیٰ ہن وما کان اللہ لیضیع ایمانکم اللہ تعالیٰ چھُنہٕ کہِ سُہ کرِ ضایہِ تُہُنٛد ایمان گوٚو یعنی اتہِ تران فِکرِ کہِ یِمن ایمانٕے اوس یہِ کہِ یِمن ٲس یہِ عمل کرٕنۍ کوکُن یعنی ٲس یِمن رُخ کرُن اتھ نٮ۪مازِ اندر بیت المقدس کُن گوٚو اتہِ گُزرو نٮ۪ماز یُس زن چھُ یُس عمل چھِ یعنی یہِ چھِ اصلی عمل الجوارح یُس زن انسان تانو سۭتۍ یُس زن انسان بدنہٕ سۭتۍ عمل کران چھِ چوٗنٛکہِ أسۍ وٕچھان چھِ اتٮ۪ن یہِ کتھ کہِ اتھ منٛز یہِ شٲمِل کہِ نٮ۪مازِ آو وننہٕ ایمان گوٚو تمیُک مطلب گوٚو یُس یہِ عمل انسان کران چھِ یہِ تہِ چھِ ایمان امہِ پتہٕ وٕچھان چھِ أسۍ کہِ تانو سۭتۍ عمل کرٕنۍ اتھ پٮ۪ٹھ تہٕ یہِ ہسا چھُ ایمان سُہ چھُ تران اسہِ پٮ۪ٹھمے امہِ مُسلِم کہِ حدیٖث سۭتۍ فِکرِ یُس اکھ ہتھ دُہٲٹھ نمبر حدیٖث چھِ یتھ منٛز وننہٕ آو کہِ یُس یہِ ایمان چھِ اتھ ہسا چھِ ترٛسَتھ پٮ۪ٹھ کُنشیٖتھ یعنی سَتَتھ تہٕ بیٚیہِ کیٚنٛہہ شوبہٕ چھِ اتھ لنٛجہِ چھِ اتھ شاخ چھِ اتھ پتہٕ فرمووُکھ فا افضل ہا اتھ منٛز چھِ افضل اتھ شوبو منٛزٕ قول لا الہ الا اللہ مگر پتہٕ فرمووُکھ وَ ادنا ہا امیُک ادنا سے ادنا شوبہٕ ساروی کھۄتہٕ کم شوبہٕ چھُ ایمانُک اِماتتُ العضا عنِ الطریق وتہِ نِش عِزُہُک چیٖز ہٹاو یُس یہِ وتہِ نِش عِزُہُک چیٖز ہٹاوُن چھُ یہِ کیاہ چھُ عمل الجوارح یعنی یہِ چھِ کرٕنۍ اتھو سۭتۍ کٲم یا کُنہِ سۭتۍ یہِ چھُ ڈالُن یہِ چیٖز گوٚو ییٚلہِ یہِ ڈالُن چھُ چیٖز اتھ فرمو کیاہ سُہ چھُ ایمانُک شوبہٕ گوٚو تتہِ تران فِکرِ یُس زن انسان یعنی اعمال کران چھِ یِم چھِ تہِ بذاتہِ خود کیاہ یعنی یُس زن یُس اعمال کران چھِ امہِ تصدیٖق مُطٲبق تہٕ یِم چھِ بذاتہِ خود ایمان گوٚو اسہِ ووٚنمُت ژور چیٖز ایمانس منٛز اکھ ووٚن اسہِ اتھ منٛز عقیدت القلب بیٚیہِ ووٚن اسہِ عمل القلب بیٚیہِ ووٚن اسہِ ترٛیِم قول اللسان تہٕ ژوٗرِم ووٚن اسہِ عمل الجوارح یعنی یِمن ژورن چیٖزن اندر اندر چھُ یہِ یعنی یِوان امہِ پتہٕ چھِ کتھ یہِ چیٖز کہِ یُس وۄنۍ ایمان چھِ یہِ چھا کم تہٕ زیادٕ گژھان آ گژھان چھُ کم تہٕ زیادٕ أسۍ وٕچھان گۄڈنٮ۪تھٕے امام بُخاری رحمہ اللہ انان وَہُوَ قَوْلٌ وَفِعْلٌ یُس ہے ایمان چھُ یہِ ہسا چھُ قول یعنی وَنُن یِتھ پٲٹھۍ اَسہِ ووٚن وٕنہِ قول اللسان بیٚیہِ ہسا چھِ فِعْل فِعْل چھِ وٕچھتہٕ تہٕ اتھ اگر وٕچھو أسۍ قولس تہٕ فعلس اندر اگر مزیٖد تقسیٖم کرو قولس اندر ہٮ۪کو أسۍ بٔرِتھ عقیدت القلب یہِ دِلہٕ سۭتۍ چھِ یہِ کانٛہہ چیٖز مانا بیٚیہِ قول اللسان گوٚو یہِ قول فعلس اندر ہٮ۪کو أسۍ بٔرِتھ عمل القلب بیٚیہِ عمل الجوارح گوٚو ییٚتٮ۪ن وٕچھان چھِ أسۍ کہِ وَہُوَ قَوْلٌ وَفِعْلٌ یعنی ایمان یُس چھُ یہِ چھُ وَنُن تہٕ بیٚیہِ کرُن وَیزیٖد وَیَنقُصُ یہِ چھِ بیٚیہِ زیادٕ گژھان بیٚیہِ گژھان کَم تہِ اگر أسۍ نِمو یِم ژور یِم زَن اَسہِ ایمانَس تقسیٖم کٔرۍ عقیٖدت القلب یعنی عقیٖدٕ آسُن یہِ عقیٖد تہِ چھِ اِنسانَس مضبوٗط ہنا گژھان کُنہِ ساتہٕ اَتھ پٮ۪ٹھ غفلت ہنا کھسان گوٚو تَمہِ اعتبار تہِ وَنو کامیاب زیادٕ گژھُن یِتھَے پٲٹھۍ وٕچھان چھِ عمل القلب مثلاً حیات چھُ کٲنٛسہِ کَم کٲنٛسہِ زیادٕ تہٕ أسۍ وَنو ییٚلہِ یہِ کَم زیادٕ چھِ أسۍ وَنو ایمان چھُ کَم زیادٕ گژھان امہِ پتہٕ وٕچھان چھُ قول اللسان مثلاً کانٛہہ انسان چھُ زٔے سۭتۍ لا الہ الا اللہ وَنان اگر یِہوے بیٛاکھ شخص وَنہِ دَہہِ لَٹہِ أمۍ کوٚر یہِ زیادٕ لَٹہِ یہِ زٔے سۭتۍ یہِ اقرار گوٚو کَم تہٕ زیادٕ چھُ یہِ گژھان امے اعتبار تہِ عمل الجوارح أسۍ وٕچھان کانٛہہ شخص چھِ اعمال کران کانٛہہ چھُ کَم کران کانٛہہ زیادٕ کران گوٚو ییٚلہِ أسۍ تقسیٖم پٮ۪ٹھ ایمانَس امے اعتبار وٕچھ تہٕ أسۍ وٕچھ یِہوے کہِ اَصلی یہِ چھُ کَم تہٕ زیادٕ گژھان تہٕ ییٚتٮ۪ن وٕچھان چھِ امہِ پتہٕ تَوَے چھِ وَنان امام بُخاری رحمہ تہِ وَنان وَیزیٖد وَیَنقُصُ امہِ پتہٕ چھِ امام بُخاری رحمہ اللہ یہِ کَم تہٕ زیادٕ گژھنَس پٮ۪ٹھ اللہ تعالیٰ سٕنٛدۍ قۄرانٕکۍ یِم کلامٕکۍ آیات اَنان یِم زَن یہِ کیٛاہ اَنان چھِ گوٲہی خٲطرٕ اَتھ منٛز چھِ وٕچھان أسۍ گۄڈنٮ۪تھ اَنان ارتٲجیٖم سوٗرٕ یُس زَن چھِ سوٗرت الفتح تہٕ اَتھ سوٗرے فتحَس اَندَر ژوٗرِم نمبر آیت چھِ یُس زَن اللہ تعالیٰ فرمان چھِ فوالذی انزل السکینۃ فی قلوب المؤمنین اللہ تعالیٰ چھُ سُہ ییٚمۍ زَن نٲزِل کٔر سکیٖنہ مومنن ہٕنٛدۍ دِلن منٛز کیٛازِ لیزدادُ ایمانا مع ایمانہ تاکہِ یِم گژھن یِمن گژھِ زیادٕ ایمان پنٛنِس ایمانَس گوٚو ایمان چھُ تیٚلہِ زیادٕ گژھان ییٚلہِ اللہ تعالیٰ وَنان چھِ ایمان گژھِ یِمن زیادٕ یعنی یہِ ایمان یِمن چھِ اَتھ پٮ۪ٹھ گژھِ زیادَے یِمن اللہ تعالیٰ کوٚر سکیٖنہ نٲزِل یِمن پٮ۪ٹھ امہِ پتہٕ چھِ اَنان امام بُخاری رحمہ اللہ سورہ کہفٕچ یُس اَردٲہِم سوٗرٕ چھِ تُرٛواہ نمبر آیت
امن اصحاب كهف متعلق انهم فتيه امنوا بربهم بيشك اسم كي جوان يم اصحاب كهف يم پنس ربس پٹ ایمان ون وزدناهم هدى اسو زاد كور متم هدايه مراد هدايه كيا زاد كور متم ایمان يعني اسو كور متم زاد تمن كيا ایمان ام پات انا امام بخاري رحمه الله سوره مريم چ ايت اس كنوهم سوره چ مريم 67 نمبر ايت ويزيد الله الذين اهتدوا هدى الله تعالى چ زادے کران تمن يم هدايه لبمت چ يم هدايه سپٹ چ تمن چ زادے کران هدايه کو هدايه اس پٹ هدايه زاد رسن مانا کیا چ ایمان اس پٹ ایمان زاد رسن ام پات امام بخاري رحمه الله انا سورہ محمد 27 سورہ چھ 17 آیت چھ اتمس اللہ تعالی فرماوان والذین اهتدوا تم یموزن ہدایت لبمت چھ زادہم ہدا اللہ تعالی کور زیادہ یمن ہدایت و آتاہم تقواہم بے کورنہ امن اہن تقوا عطا پرہیزگاری عطا ام پچ امام بخاری رحمہ اللہ عنہ سورۃ المدثر ات سورہ مدثر سندر یسن 67 سورہ چھ 30 نمبر آیت ویزداد الذین آمنوا ایمانا بے زیادہ گسن مومن کمی ادبار ایمان کے ادبار وہ یعنی ایمان سے زیادہ گسن ایم پت وچان اس امام بخاری رحمہ اللہ عنہ سورہ توبہ یزن نئیم سور چھ 74 نمبر آیت امیچ ویزا ما انزلت سورت یم ساتھ وہ کہ سوری ہے نازل کرن فَمِنْهُمْ مَنْ يَقُولُ أَيُّكُمْ زَادَتْهُ هَٰذِهِ إِيمَانًا پس یہ منافق مز ویس تم تھی یہ منان ویس تہ مز کس کور ایم ایمان زیادہ ایم سور اسی سور نازل گو ایم کس کور زیادہ ایمان اللہ تعالیٰ فرمان فَأَمَّا الَّذِينَ آمَنُوا پس ان تعلق شد تمن ہنی ایمان ہنی مومن فَزَادَتْهُ ایمان پس سورن کور ایمن کیا ایمان زیادہ گو یعنی ایمان زیادہ کم گسن تاتن شی ایمان بخاری رحمہ اللہ میں آیات آنا ایم پت سورہ آل عمران اکھ ہتھ 63 نمبر آیت سورہ آل عمران تریم سور امچ اکھ ہتھ 63 نمبر آیت انان الذین قال لهم الناس یعنی تم ام صحابہ یمن زن لوکو ون ان الناس قد جمعوا لکم بے شک لوک چھ تہنی خاطر جمع ہن یعنی تہ لڑن خاطر فخشوہم یعنی امو ونیا امن صحابہ کن تو کھجو یمن فزادہم ایمانا اللہ تعالیٰ ونان کی دپان کیا یعنی اللہ تعالیٰ کور من ایمان زیادہ یعنی مراد چھ امن گو زیادہ ایم سک ایمان اس من ماننا آو کت پوچھن جمع گمت یعنی امن گو کیا تات چھ وجہ یمن اس یقین آت کہت پیٹ کہ یو زمین اللہ تعالیٰ نے اسیا اللہ تعالیٰ رسول صلی اللہ علیہ وسلم وعد کی کرمت چھ تو یہ گشی پوس تو یمن اس ایمان گو من زیادہ ان پت مچان چھ اس سورہ احزاب اچ آیت انا امام بخاری رحمہ اللہ 33 سورہ اس چھ سورہ احزاب زتو نمبر آیت انا اللہ تعالیٰ فرمان ولما را المؤمنون الاحزاب چونکہ پتہ احزاب یعنی ام سات سری وطلت آئی مسلمان خلاف تو ام سری مکہ قبیل تی کفار یہود تی گئی اتنا شامل تو کفار مشرکین سری قبیل گئی شامل یہ زن غزوہ خندق تی منان چھ تو اس وچان کہ ام سات مومنو وچ ام احزاب ام نے ام جماعت ام زن ام غیر مسلمین ہن آس قالوا تو صحابہ ام مومنو کیا بول ھذا ما وعدنا الله ورسوله اس تیکی سا یم وعد اس اللہ تعالی کرمچ بیت اس رسول صلی اللہ علیہ وسلم کرمچ وصدق الله ورسوله تو بے پوس سبن اللہ تعالی بیت اس رسول صلی اللہ علیہ وسلم وما زاده الا ایمانا وتسلیما تپان کور نہ ایم چن زیاد امن سوائے ایمان تو بے کیا امو کو تسلیم مزید مزید وجن تمن اللہ تعالی کی امن کور ایم چن کیا ایمان زیاد گو ام سچ امام بخاری رحمہ اللہ درس لیتن مثان ام آیات انت مثان اتنی واجہ کرن کہ اس ایمان چھ اس زیادہ گسا ان پچ امام بخاری رحمہ اللہ انن تعلیق نی ول حب فی اللہ یعنی اللہ تعالی سے موجود محبت کرن ول بغض فی اللہ بے بغض کرن یعنی ناپسند کرن کان تو اللہ تعالی سے موجود بھی من الایمان یا چھ ایمان مزے یا چھ ایمان مزے یتن کیا چھ دراصل اسی امام بخاری رحمہ اللہ عنہ تعلیق کی کتھ تعلیق مراد گو کہ ایم اون ات سند کی اس وشان سلسلہ الاحادیث صحیحہ
سلسلة الأحاديث الصحيحة أتمنى الله ما أرباني رحمه الله نامشت أرنمت نمبر حديث نامشت أرنمت نمبر حديث قال رسول الله صلى الله عليه وسلم رسول الله صلى الله عليه وسلم فرمو أوسكو أورال إيماني إيمان كيم كرش أمن كارن مش مزبوط كور كس الموالات في الله دوستی تھاوی اللہ تعالیٰ سی موجود والمعادات فی اللہ بے دشمنی تھاوی اللہ تعالیٰ سی موجود والحب فی اللہ محبت تھاوی اللہ تعالیٰ سی موجود والبغض فی اللہ بغض تھاوی کا سی موجود اللہ تعالیٰ سی موجود یتن اون وہ اتن چونکہ امام بخاری رحمہ اللہ یاس ایمان مز چونکہ اس پتہ اتن کیا غرض امام بخاری رحمہ اللہ جان مز اتن چونکہ حب اس محبت چھ یہ کم تو زیادہ آسان یہ سر بغض آسان چھ اچھ کم تو زیادہ آسان یلی ایمان من چھ تیم مطلب گو ایمان تو کم تو زیادہ آسان این پچ انان امام بخاری رحمہ اللہ تعلیقن بی یعنی عمر بن عبدالعزیز رحمہ اللہ تس متعلق تا اتن چھ انان امام بخاری رحمہ اللہ کا وكتب عمر بن عبد العزيز رحمه الله الى عدي بن ادي رحمه الله دبان عمر بن عبد العزيز رحمه الله اين حصلك عدي بن ادي اين اسكلكم چونكي عمر بن عبد العزيز رحمه الله يزن چو اشي اين خلافت پاون اشي خليف بنن مسلمان هند نمنمت هجري اندر نمنمت پٹ اخت اخ هجري تن تقريبا سمان امس زوريت صورت زوريت صورت ایتس کالس چلو اور بڑ بہترین پہ منہج سلف یہ صحابن طریقہ اس بالکل چلو اتھ طرزس پہ چلو امی خلاف چونکہ وچان کہ اس زن ادی ابن ادی اس رحمہ اللہ اس تابی تو یہ تابی اس ام عامل بنوت جزیرس پہ تو امس عاملس کن لکھان یعنی عمر ابن عبدالعزیز رحمہ اللہ پنس امس عاملس کن لکھان اس ام بنوت کن جائے زٹ کورمت مقرر وكتب عمر بن عبد العزيز رحمه الله الى عدي بن عدي دبان لو خص عمر بن عبد العزيز رحمه الله عدي بن عدي يسكن لكم ان للايمان فرائض دبان ايم لو كيمس دبان ايمان اش فرائض فرائض کیا مراد ہے ایمان اش فرائض یعنی مراد ہے ایمان اش اعمال فرائض کو یہ اللہ تعالی فرض کرمت چھ یعنی اس ونان من ایمان اش فرائض مراد کیا ایمان خطر چھ اعمال و شرائع بے ہسا چھ ایمان خطر شرائع شرائع چھ مراد اکات کی عقائد شرائع کیا ماش مراد چھ سن ایمان اش عقائد گو اتن چھ انان اعمال بے چھ ونان ایمان اش کیا عقائد یعنی عقید کیا شخصس و حدودن بیس چھ ایمان اس حدود حدود مراد چھ منہیات چھ یم چیزن متعلق منع چھ آمد کر و سنن بے چھ سنن طریق کرنو کیا چھ یعنی اعمال گو اتن چھ امام بخاری رحمہ اللہ درسل گسان انن کہ عمر بن عبدالعزیز رحمہ اللہ تھی سمجھا کہ یعنی یم زن اعمال چھ یم ہسا چھ کیا تا یم ہسا چھ ایمان اس مزدد پات چھ عمر بن عبدالعزیز رحمہ اللہ لکھا اتمس فمن استقملہا یس امن مکمل کر امن چیز یعنی فرائض شرائع حدود سنن اس امن مکمل کر یعنی مکمل طور پر ڈٹ روز عمل کر اس تک ملال ایمان تم سکر ایمان مکمل گو اتن ایمان بخاری رحمہ اللہ وسان کہ ایمان مکمل کرن معاملہ تم مطلب ایمان کم تو زیادہ آسان ومن لم یستکمل ہا اس نہ امن مکمل کر کی لم یستکمل الایمان تم کر مکمل ایمان کی گو اس لیے یعنی اس شان صحیح یہ ہے کہ اس کام تو زیادہ کر گسان یعنی مکمل آسان تو ناقص آسان مگر کم آسن مراد کو کہ سہ بنو کافر کم آسن مراد کو سہ بنو کافر گو اتن وچان کہ اتن یعنی اس ونو اتھ مکمل ایمان این پتہ ون عمر بن عبدالعزیز رحمہ اللہ فإن أعش اگر بہ زندہ رودس پس اگر بہ زندہ رودس فسأبین حالکم پس ان قریب ننراو بہ تہ
Yine yani tıkol murad ki hem çiğiz hem amal sunan kit bu ihtiyaç çır. Hem karabu vazir. Hatta ta'amalu biha yıkın ki hemen pet amal kıyır. Ve in amut. Sadi munnak agar bu mudus. Hama ana ala suhbetikum biharis. Bu çüzünü tohi sayıd suhbet thalmas pet. Yine tohi sayıd yüz bu. Yine çüz bu tohi sayıd. Ah pet çınime kah. Yine hirs tü çımını ki. Tamah tü çımını ki bu roz tohi sayıd. Yine atan kaj darasın. اتن چھ درس نے عمر بن عبد العزیز رحم اللہ علیہ منان کہ انہیں مچھن اگر سپوز میں موتی آ تو مچھن یہ تمام نہ تھی کہ بروز تو ایسے یہ تے مطلب کو اس اخرت سے ترجی دیوان اتن چھ ان قسم کی کات منا یا اچ ممکن کہ کی حالات آسان تن قسم یم زن یعنی امس آسان خوش کران اتمس کہ انہیں لوک آسان بدلے ہوئے کو حدث اے مون تاوے مون دن اگر کو موت سو میں اس تو نے سوپ پر کہا لا چاہتی کہ یعنی ہرس چھ میں کہ بو گوس تہ مز روز وہ ایک تے نکتے اس تے اس اک کا تے گس ام پچ امام بخاری رحمہ اللہ علیہ قال ابراہیم تپا ابراہیم علیہ السلام چونکہ شپائی گمبر تپا این حسب ولا کل یتما ان قلبی اس طرح سے سورہ بقرہ وچ آیت یہ سورہ بقرہ وچ آیت دویم سورہ سے ذات 60 نمبر آیت یہ وہ اس قال ابراہیم ام ساتھ ابراہیم علیہ السلام نے ہن رب ارنی کیف تحی الموت اے مان رب صحاوت میں کس پٹ کرھا مرد زند قال اولم تؤمن اتا منس شینا ایمان اچھو کہتے ہیں کہ چونکہ جس اللہ تعالی کا زند امن مرد اس ایمان کس معاملے میں یعنی اس ایمان اس خوشان کی اکات مزی عقیدہ تو قلب یعنی اس دل اسمان قال بلا ابراهيم عليه السلام بلکی مچھ ایمان ولکن یطمئن قلبی مگر میون دل لبے اطمینان اگر دل لبے اطمینان تے مطلب وہ اطمینان اس مش کمی تے زیادتی یہ دل کس اطمینان اس مش کمی تے زیادتی اس کا مش اس کمی تے زیادتی ایمان اس کمی تے زیادتی گو یلو اس اون ملت ابراہیم اس پیرویش کم تے مطلب ابراہیم علیہ السلام فرمایا میون دل گس مطمئن گسن میون دل گس تو مطلب گو یعنی ات کی ام سات کا مسلمان کی یعنی کی مشاہدات باجے تم کر اچھو سے تم سے گست انسن کیا یعنی اطمینان کال گو اسی یعنی اطمینان کال پچھ یہ شخص نے ایمان اس کیا چیز زیادتی گو تا وش طرح فکر کی یعنی اتن چیز درس انا تا وے ہے کا کی کہ دراصل ایمان چ کام تو زیادہ گسا ام پر مشان چیز ام پر چ امام بخاری رحم اللہ عنہ کی آثار یعنی اثر صحابہ نے اس وچھان یم زن یہ آثار انان چھ پٹھ کر یا تعلیق انان چھ کی چیز تے یہ وچھان چھ اس کہ فتح الباری اندر چھ اما کیا وچھان چھ ابن حجر الاسقلانی رحمہ اللہ چھ انان یم یعنی وصل وچھان کتن سند چھ کتن کت پٹھ چھ بے امام بخاری رحمہ اللہ جزم سان وے یقین سان وے مثلا یہ کتاب عمر بن عبد العزیز ایمون یم سال اخی سند چھ انان کی مگر تے مطلب کیا چھ اساں امام بخاری رحمہ اللہ چھ انان کیا اچھا اساں صحیح یعنی اتھ سند آسان صحیح سچر موجب چھنا سند یہاں آن کی امہ پتہ وچھان چھ امام بخاری رحمہ اللہ عنہ وقال معاذ دپا معاذ رضی اللہ عنہ سمون اجلس بنا ایمون ساتھس دنس اجلس بنا مل بیت سا اسے اس بہمو نؤمن ساعتا ایکس پیتس انو اس ایمان یعنی امس مراد کیا ایکس پیتس امس انو امس انو اس ایمان مراد چھ کہ اس کرو ایمان تذکر اعمال ہن تذکر اخرت تذکر تو یہ گو یہ ایمان اس تجدید کرنے نے ایمان مضبوط کر گو اگر چن سن امام بخاری رحمۃ اللہ عنہ گارس کہ معاذ رحمۃ اللہ صحابی تھی سمجھان کہ ایمان اس ہگ جاتی گچ یعنی ساتھ ایک تذکر گچ اور اچھی یعنی مسلمان کے ساتھ واعظ نصیحت تذکر اس میں شامل گسان چھ قدرت ایم سن ایمان چھ کیا گسا زیادہ گسا گو اتن چھ ایم سن ایک اتھ سامان ایم پچ وقار ابن مسعود تپا ابن مسعود رضی اللہ عنہ ال یقین ال ایمان کل یوں زن یقین چھو تو اس سر ایمان یوں زن کیا چھو یقین چھو اس سر ایمان چونکہ اس بچان اخت سویت اس بے آخر آسا گروہ کہیں اس گیا اس صبر نصف الیمان صبر اس چھو تو ال یقین ال ایمان کل لو مگر اس صبر نصف الیمان چھو تو پتر لو اس ال یقین ال ایمان کل لو چونکہ اللہ البانی رحمہ اللہ انمت یہ کیا اس چھو زیر یتن تاو امام بخاری رحمہ اللہ حکا چھنے من منسی اس صبر نسپلی بلکہ ان کو چاکا چھنے من
al-yakinu al-imanu. Bu otunçi İmam Bukhari rahimahullah anan ki içi sayı. Bu vakala İbn-i Mas'ud, İbn-i Mas'ud rakamın al-yakinu al-imanu kullu. Yüzün yakin çi soru iman. Bu ayet teren fikri çünkü yakin yüzün çi. Atmaz çi kimi zati vaka gata. Bu iman sandır çi yakin, yani kimi zati gasan vaka. Bu iman yüzün yakin çi, yani işi iman kuy, işi imani. En paç vakala İbn-i Umar. Dapan İbn-i Umar radiyallahu anhu. Ta enesavun. Kya bunun la yablugul abdu hakikata takva. Hekin vajit bandı. Takvı kis hakikatas ki. Yani em kis kamalas ki. Takvı kis kamalas hekin vajit bandı. Hatta yada yutuyin tichin su trayit. Ma ha kafis sadr ikis ha emis dilasmas taradut kari. Pöl. Yani dil çünkü at isim yusu guna. İşi kutrayi at parmanın sarısına ma ha kafi nafsi. Yusu çiğiniz dilasmas kya kari pöl? Taradut. Yani iş insanas taradut karadut. Mümin eskayri taradut bu adki şuguna. Yüse misi eniye çini trayit, soru iki saymış taradut dilasız bu adkayı. İbn-i Umar radiyallahu anh uçmen sana yöy vanın tapan ki inasa vayet takvı ikisi hakikatas ki. Parihazgari hins kamalas ki. Yutu inni tiki sa tray iki saymış dilasız taradut bu adı kara. Or aydan çıkı tarasıl yeten yusmanan çi İbn-i Umar etun yuvayet takvı ikisi hakikatas ki. Bu kamalas vayet ki. Bu aytaran fikri şi içiyiz ki. Yus yu takva şi itika şi kam zâdı miyâras. Tu işi iyi ve savunun ki çünkü kimi zâdi şi taslim ka zâdi asmas taslim karan. Çünkü takva şi pata. Takva şi diluk fayal. Yine işi diluk mam. Kudreti kata takva yel diluk fayal şi iş kam tu zâdı. Gatsa. Yuhut bu yine hakikat yuhut kamali yemiz takva uktel yuhut yine iki sayemiz taradut gunah bu kayıt dilasmas tıçın yu trayı. Bu işi darasal İmam Bukhari Rehmanuz garas. Ki İbn-i Umar adısın söyleyin ki yine iman şu kamzat gısan. Vakala Mücahid. Tıpa Mücahid rahimahullahi tabi işmana şara alakı. Yani işte ayetçi Sure-i Şuraj. Öşmüşen Sure-i Şura. Doytajim Sure-çiye. Truvah nabar ayet. Allah Teala adını parmağa şara alakum minad dini. Allah Teala hansı tahin kadar kurumun mükarar dinimizi. Yine din ma vassa bihi Nuh. Yemiş vasiyetin kırkas Nuh Aleyhisselam. Yani çünkü ye Nuh Aleyhisselam'ın din bunun ki din de zancı din bunun tahit. Yusi yeten anancı. Yeten çi manan vaten ye Mücahid rahimahullah tabi ba avsayna ka ya Muhammed sallallahu aleyhi ve sellem yani emuk murat çi mana şu ki Allah Teala farmavan ki eşkeru tay vasiyet ya Resulullah ve iyahu be emis Nuh Aleyhisselam'ın işte dinen vahida akuy di. Vaten çi dersel İmam Bukhari rahimahullah aleyhi ve sellem ki yusun amal çi din asmaz. Yus din çi. İki aşağısını. Yani iş imani. Amal şahsli iman iş. İman sizi talo tabi. En patı şahin çeşit Vakala İbn Abbas. İmam Bukhari Rehmullah bana dıpan Vakala İbn Abbas şiratan ve minhaca. İşi darası uçan eski işi Sure-i Maida. Bu için Sure-i Yusçu emiş artıcı mayet. Allah Teala bana likullin cealna minkum şiratan ve minhaca. Harekiz kadar bana o iştahin kadar kya? Yani şiratan. Yani vat. Ve min haca be sünnet tarik. Bu yani işçen tamam Anbiya aleyhisselam tamam aydın tarik. Tamam aydın yani kitbuet kaya yıkarın. Sunan. Yedin ufanaş bakala İbn Abbas. İbn Abbas da tamam aydın şiratan ve min haca atmana sabiylan ve sünnet. Yani vat be kya sünnet tarik. Bu aydın işte arasında yusun sünnet. Yani vat Allah talan diz din yusun yani manun dışı. Or yüzden pat karın dışı, öz bunu iki aşı imani. Tı yuvas İmam Bukhari rahimullah at mutalik anani, yüzden iyi, yani at imanız mutalik. Para sorun. Babu, dua'ukum imanukum. Haddasana Ubaydullah ibn Musa, kala, akbarana Hamzala Tugna Abi Sufyan, an ikrima tabni Khalidin. عن ابن عمر رضي الله عنهما قال قال رسول الله صلى الله عليه وسلم بني الإسلام على خمس شهادة أن لا إله إلا الله وأن محمدا رسول الله وإقام الصلاة وإيتاء الزكاة والحج وصوم رمضان أن بات إمام بخاري رحمه الله بابنا دعاؤكم إيمان یہ تو ہن اس دعا کرن چھ یاس چھ ایمان تو
تو اکثر نسخن اندر بخار اندر اکن باب شاہ کی بلکہ شدی آ سی یعنی یہ دراصل ات من یعنی اختلاف ات نسخس اندر تک ام پتہ حدیث ات حدیث تعلق پٹم سی بنیال اسلام علاقام اس پہ کن باب امام بخاری رحمہ اللہ قائم کورم وچ کن جائے تین یہ کت کہ دعا کم ایمان کم یس ابن عباس سن اس قرآن آیت یعنی لولا دعا تو اس زن تتن یت آیت مراد یہ ونان کہ ایمان کم چھ مراد یعنی دعا ایمان تیل بن یہ قسم قول ابن عباس تو بہرحال ام سی پی نس کھانا فرق کھین یا مز باغ ات کت اس وچان ام سات وچان ابو داؤد سندر حدیث ابو داؤد سندر چودہ شیت کنشیت نمبر حدیث یت من رسول اللہ صلی اللہ علیہ وسلم فرمو ادعا هو العبادہ دعا یہ عبادت چونکہ پتہ عبادت یعنی ایمان تمہ اعتبار سے پتہ کہ یہ دعا ات کیا ایمان تک ات دعا مجھ گڑ ایمان کہ گڑ امس پتہ ان چیزن پہ ایمان کہ اللہ تعالیٰ دی نی گڑ یقین گو اس لیے ایمان تھی ام پتہ پہ ات کہ چونکہ یعنی عبادت یوزن سہ ایمان عبادت اس وچان عبادت اصلی معنی کیا عبادت اصلی معنی سہ انکساری اس زن دلس اندر آسان مگر تم اس تزلم اس آسان تمیک اظہار اس پتہ یہ کران تک ونان عبادت اس اس ونو ات پہ عبادت اظہار تم انکساری ہن تم تزلم اس امس کیا آسان دلس من گو چونکہ سہ ایمان ام پتہ وچان اس اتن پرس ام پتہ وچان یہ حدیث اس انان امام بخاری رحمہ اللہ اس ان ابن عمر رضی اللہ عنہما اس ابن عمر رضی اللہ عنہ روایت کرا قال دپان قال رسول اللہ صلی اللہ علیہ وسلم بنی الاسلام علی خمس دپان رسول اللہ صلی اللہ علیہ وسلم فرمو اسلام بنیاد کتن چیزن پہ پانچن چیزن پہ چونکہ پتہ اسلام تو ایمان یہ یعنی مترادی اکس جائے استعمال تہ گسان اسلام تو ایمان یہ استعمال گسان گو تمہ اعتبار اس اسلام بنیاد پانچن چیزن پہ چونکہ اتان ات من قول تہ من فعل تہ یعنی کرن تہ ون تہ کر مثلاً پانچن چیزن پہ اسلام بنیاد تر من قول یہ شہادت اللہ الہ الا اللہ گواہی دن امچ کہ کان معبود برحق سوائے اللہ چونکہ اس شہادت گواہی دن کیا قول یعنی یہ کم سی زی سو تمہ اعتبار وچان کہ ات تعلق پٹم سی یعنی اس باب وَأَنَّ مُحَمَّدَ رَسُولُ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ بیٚیہِ یہِ تہِ گوٲہی دِنۍ کہِ محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سُنٛد رسول تہٕ ییٚمہِ ساتہٕ گوٲہی وَنو أسۍ کہِ گوٲہی دِنۍ چھِ کہِ محمد صلی اللہ علیہ وسلم رسول تیٚلہِ چھِ پَتہ یہِ رسول چھُ مانُن یعنی یہِ چھِ تصدیٖق کَرٕنۍ کہِ واقعی چھِ اللہ تعالیٰ ہَن سوٗزمُت یہِ چھِ تصدیٖق اَتھ کَتھِ تہِ کَرٕنۍ کہِ واقعی یُس کِتاب أمِس پٮ۪ٹھ نٲزِل گٔے یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ چھُ واقعی کیٖژاہ خبر أمۍ دِژ تَتھ چھِ تصدیٖق کَرٕنۍ کہِ یہِ چھِ پٔز تہٕ اس طٔریٖقہٕ یِمو دیُت یعنی اللہ تعالیٰ ہَن دیُت یِمن کُن طور پتہٕ یِمو دیُت اُمتس یِہے طٔریٖقہٕ چھُ حقُک طٔریٖقہٕ یتھ پٮ۪ٹھ پکنہٕ سۭتۍ نجات میلہِ تہٕ تیٚلہِ چھِ یعنی رسول یا یِہے چھِ رسول اللہ صلی اللہ علیہ وسلم یِہے چھِ اُسوَے حسنہ یعنی بہتریٖن نموٗنہٕ یِمن وٕچھِتھ أسۍ یعنی ہٮ۪کو پٔکِتھ یہِ تِمو فرمو تتھ پٮ۪ٹھ پکو گوٚو یُس یہِ گوٲہی اندر شٲمِل گوٚو یُس یہِ گوٲہی دِنۍ چھِ یہِ گوٲہی چھِ وٕچھان أسۍ کہِ یہِ چھِ قول پتہٕ چھِ یہِ فعل سۭتۍ تہِ گژھان ظٲہِر وَإِقامِ الصلاة بیٚیہِ نٮ۪ماز قٲیِم کَرٕنۍ یُس نٮ۪ماز قٲیِم کَرٕنۍ یہِ کیٛاہ چھِ فعل یعنی کَرُن کانٛہہ چیٖز چوٗنٛکہِ یہِ چھِ ایٖمانسٕے منٛز دٔخٕل
وَإِيْتَاءِ الزَّكَاةِ بے زکاة دین والحج بے حج کرو وَصَوْمِ رَمَضَان بے رمضان چی روز تھا چونکہ اچھا بشانہ سے مجھے عام آپ مثلا نماز قائم کرنے چی عمل زکاة دین چی عمل حج کرنے چی عمل رمضان چی روز تھا چی عمل تو یہ سن شہادت دین چی قوم تو بشانہ سے اس کا طرح سے طرح فکر کی یہ سن اس بش کہ ایمان چی تقسیم مزا اس بش کہ عمل الجواری یعنی یہ سن کیا کرنے چی آزاو سوچ عمل سوچ اتمس شن کو تمہیں ایک بار بشانہ سے اتمس کی یہ حدیث چی اچھا اتسن وار تکیاج اسلام تا ایمان یعنی ام چھ مترادف تا ام چھ ہم مانا لفظ تا ایمان زن ام اخلق سن جائے استعمال گسان چھے تا ات پر دوست دراصل ایتن امشان اشی امام بخاری رحمہ اللہ انان ات ایمان اس متعلق کی کام جاد گسن اس متعلق اور بے امی کے معاملات کیا چھے انشاءاللہ تعالی برحمنیت باب امور الایمان